ییل دین دار آس لڑکہ تو لڑکی تمن آس پتہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو ان من خیارکم احسنکم اخلاقا سنن ترمذی فرمو تہبن چھو پتہ کس چھ ساروی کھت بہتر کس ہسا یس ساروی کھت اخلاقس مز بہتر آس یمس اخلاق رت سوئی چھو ساروی کھت مسلمانوں مز بہتر سوئی چھو بستیوں مز بہتر سوئی چھو پاپولیشن مز بہتر سوئی چھو تہی مز تہ مے مز بہتر مگر اگر مرد سن اخلاق تہ وچھن آس کت وچھو خیارکم و خیارکم لنسائہم مرد سن اخلاق چیون پرزناون ام سنز گھر واجنہ نش کم سنز گھر واجنہ نش مرد سنز گھر واجنہ نش اگر مرد آس گھر واجنہ ست رت اسلام چھ دبن تیل چھک با اخلاق اگر مرد آس پنہ گھر واجنہ ست زیادتی کرن وول تیل چھن یہ با اخلاق تیل چھن یہ ایکسپٹیبل کی تیل چھن یہ اپریشیبل کی اب چھس ریش اب چھس کلس پٹوت اب چھس گڑو ہر یادار اب چھ ہنفی اب چھ شافعی اب چھ مالکی اب چھ بروٹ میں سپس آسن فرمو بہترین مرد سنز نشانی چھو سو آس وہ پنن گرکن سترت یت پٹ رتوس محمد رسول اللہ صلی اللہ علیہ وسلم تیمو چھن زہ پنن گرکن ست کن قسم زیادتی کرمز تمو ہمیشہ کورمت انصاف پنن گرکن سی تمو ہمیشہ کورمت عدل پنن گرکن سی تمو ہمیشہ خوش تھمت پنن گرک تمو پنن گرکن کورمت ہیلپنگ ہینڈ پیش تمو پنن گرکن سودمت گرچن کامین اندر تم پنن گرکن گمت ہمیشہ خوش تو خوشحال تھاون تمو گرکن سی زیادتی کرمت یت پٹ ازکس مردس متعلق شکایت یون یہ لکھ تہ ثارت یہ باد امس خاندارن چوب تہ دون یہ بازے امس گھر نیبر تہ کڑ یہ بازے امس مالین تام پام دون یہ مرد چھن اسلامکلی رت یہ مرد چھن شرعی طور رت شرعی طور چھ سوئی مرد رت یس پنن گرکن اسنائی یس پنن گرکن گندنائی یس پنن گرکن کھاونائی یس پنن گرکن چاونائی یس پنن گرکن رس تعلیم و تربیت دی یس پنن گرکن آس کچن چن کامین من سادن بستر تراونس من سادن چن کامین من سادن یہی گو اصلی السلام علیکم ورحمت اللہ وبرکاتہ الحمدللہ وکفا والصلاة والسلام علی نبی المصطفی نبینا محمد و آلہ و صحبہ ومن تبعہم بإحسان الی یوم الدین اما بعد فإن خیر الحدیث کتاب اللہ وخیر الہدی ہدی محمد صلی اللہ علیہ وسلم وشر الامور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد اعوذ بالله من الشيطان الرجيم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام ان اللہ کان علیکم رقیبا وقال اللہ تعالی فی مقام آخر بعد اعوذ باللہ من الشیطان الرجیم یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما وقال النبي صلى الله عليه وسلم اربع من سنن المرسلين التعطر والختان والسواك والنكاح او كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا
إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جمع گویم مسلمانم بلرزم، جمع گویم مسلمانم بلرزم، کدانم مشکلات لا الہ را. رب سندن بے شمار تعریف و تحمیدن، حمد و سنہن، بدرگی و برتری، تسبیح و تحلیلات، تمجیدات، اللہ تعالیٰ سندن حمد و سنہن پت اسن بے انتہا بیش بہا درود و رحمت درود و عظمت جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم. حمد و سنت درود سلام پت اللہ تعالی سندس بچھیم کس روئی زمین کسی کس ٹکرس پٹ چھ اس ون کینس نماز مغرب پت عشاس قریب اکس مجلس نکاح اندر حاضر. اللہ تعالیٰ منگو اس ابتدا اندر رب کرن عالم چن کور انسان یمس سان کور تک پور عطا عالم کن گلن سان کرن یمس سانس گبرس تروش تو حفاظت پروردگار. آمین. چور آیات خطبہ نکاح اندر پرن یون یت خطبہ ونان خطبہ مسنون ت یت خطبہ ونان خطبۃ الحاجات یت خطبہ ونان خطبہ نکاح تہ یت اندر اللہ تعالیٰ چوروی آیاتن مز اخ مشترک درس دیون سبق دیون نصیحت کران وصیت کران دپن تہ چھو مسلمان تو مسلمان آسن چھو تہ عزت تو وقار کلام کرنک طریقہ ہک تہ الگ الگ ست پوشاک ہک تہ الگ الگ ست کاروبار ہک تہ الگ الگ ست لائف سٹائل یوزن تہ وتنک بہنک طریقہ چھو یہ ہک تہ الگ ست مگر یم چیزن تہ عزت و وقار ست چھو نوازمت سو چھن نہ تہن پلو پوشاک نہ تہن شکل صورت نہ تہن مال و دولت کیا ان اللہ لا ينظر الى صوركم ولا اموالكم اللہ تعالیٰ چھن وچھن نہ تہندن صورتن نہ تہندس مالس ولکن ينظر الى قلوبكم واعمالكم اللہ تعالیٰ وچھن تہندن دلن تو تہندن اعمالن تو چھو مسلمان یل تو مسلمانس عمل آس اسلام مطابق پتہ کرہن چھوا ودل چھوا سفید چھوا گامک چھوا قصبک چھوا طلبا چھوا زمیندار چھوا تجار چھوا ملادم چھوا عربک چھوا عجمک چھوا سچن وچھن قیلس تقالس سچن وچھن دل کس حالس یل سون دل آس ایمان ست منور یل سون عمل آس ایمان ست مشرف تیل چھس عزت ول وقار ول مقام ول تیل چھس کامیابی ہند واد تیل چھس کامرانی ہند واد اگر شکل صورت خبر کچ تی خوبصورت آس اگر سون عمل آس اسلامس منفی اگر سون دل آس اسلامس بعید تیل چھس کامیاب کامران کی خطبہ نکاح امچی دلالت کر رب فرماون دشوی فریق چھو تو مسلمان کور مل تو گبر مل زند تھو اللہ تعالیٰ اسے سان سامعین سان ایمانس پٹ اسلامس پٹ پروردگار موت تی دین ایمانس تی اسلامس پٹ پروردگار. امین یا رب العالمین. فرماون رب تو یل مسلمان چھو تائی کیا شکر تو
تۄہہِ چھُن پَکُن دُنہیٖکٮ۪ن رَسمَن رٮ۪واجَن دُنہیٖکٮ۪ن خرافاتَن دُنہیٖکٮ۪ن فضوٗلیات دُنہیٖکٮ۪ن بےہوٗدات دُنہیٖکٮ۪ن تِمن چیٖزن یِم زَن اِسلامَس منٲفی تِمن پَتہٕ پَتہٕ کیٚنٛہہ تۄہہِ کیاہ چھُ کَرُن اِتَّقُوا اللّٰهَ حَقَّ تُقَاتِهِ دُنیا کھوژیا یا نہ کھوژیا دُنیا کھوژیا یا نہ کھوژیا مگر تُہۍ چھُو مُسلمان تُہۍ بٔنزیو کھوژن وٲلۍ تُہۍ کٔرزیو نہٕ غلط تُہۍ کٔرزیو نہٕ نافرمٲنی تُہۍ کٔرزیو نہٕ معصیت تُہۍ کٔرزیو نہٕ گۄناہگار کِردار پیش کیازِ مُسلمان چھُ آسان زندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ تابیدار پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ وفادار مُسلمان چھُ وَننٕے تٔمِس ییٚمِس ہسا تابیدٲری چھِ پَنٕنِس رۄبہٕ سٕنٛز ییٚمِس اِطاعت چھِ پَنٕنِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم مُسلمانَس کیٛاہ چھُ وَنان سورہ محمد کیٛاہ حوالہٕ یا ایھا الذین آمنوا اے تِمو لُکو یِمو ایمان چھُون اے تِمو لُکو یِم اِسلام چھُ اَپناوان اے تِمو لُکو یِم مُسلمان چھُ الحمدللہ اطیعوا اللہ و اطیعوا الرسول تُہۍ پٔکزیو نہٕ پَتہٕ پَتہٕ مگر پٔکزیو پَنٕنِس رۄبَس تُہۍ پٔکزیو نہٕ پَتہٕ پَتہٕ مگر پٔنزیو پَنٕنِس رسول صلی اللہ علیہ وسلم وَلَا تُبْطِلُوا أَعْمَالَكُمْ اگر نہٕ پَتہٕ پَتہٕ پٔکِو پَنٕنِس رۄبَس پَنٕنِس رسول صلی اللہ علیہ وسلمَس وَلَا تُبْطِلُوا أَعْمَالَكُمْ پَنٕنہِ عملہٕ کٔرزیو نہٕ ضایا تُہنٛزِ کامیٲبی ہُنٛد راز چھُ اِطاعت رب اِطاعت رسول اللہ صلی اللہ علیہ وسلم اگر امہِ نٮ۪بر درٛایو تیٚلہِ گژھِ وُ دۄہل تہِ ضایا تیٚلہِ گژھِ وُ روتُل تہِ ضایا تیٚلہِ گژھِ نو اعمال تہِ ضایا کیٛازِ تُہۍ ہیٚکِو نہٕ تیٚلہِ روٗزِتھ فرما بردٲری ہِنٛدِس کِردارَس اَندَر وفادٲری ہِنٛدِس کِردارَس اَندَر وفادٲری چھُ رۄب العالمیٖن سٕنٛدِس اِطاعتَس اَندَر وفادٲری چھو پَتہٕ پَتہٕ پَکنَس اَندَر جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تُہۍ پَتہٕ پَتہٕ پٔکِو تیٚلہِ چھِ بشارت کُلُّ اُمَّتی یَدْخُلُونَ الْجَنَّتَ میون پرٛٮ۪تھ کانٛہہ اُمَّتی گژھِ جنتَس اَندَر دٲخل رۄبَے یَتھ جماعتَس کَر جنت الفِردوسَس اَندَر جاے وٕچھَن والٮ۪ن تہٕ بوزَن والٮ۪ن کَر جنت الفِردوسَس اَندَر جاے آمیٖن یا رب العالمیٖن وٕنۍ پٔڑ اَسہِ مغرب نٮ۪ماز اَسہِ موٚنٛگ ترٛیٚیہِ ترٛےٚ لَٹہِ اللہم اِنی اسألک الجنت وأعوذ بک من النار اللہم اِنی اسألک الجنت وأعوذ بک من النار اللہم اِنی اسألک الجنت وأعوذ بک من النار یُس ترٛیٚیہِ لَٹہِ چھُ صُبحن فجرٕ پَتہٕ منٛگان یُس ترٛیٚیہِ لَٹہِ چھُ شامَن مغرب پَتہٕ منٛگان پروردگار رَبسی کَرَن سوال مےٚ کٔر جنت عطا پروردگار رَبسی منٛگَن پناہ مےٚ بچاو آز نارِ جہنم یُس مُسلمان ترٛیٚیہِ لَٹہِ چھُ فجرٕ پَتہٕ منٛگان مغرب پَتہٕ منٛگان جنت چھُ وَنان رۄبَس اللہم ادخلہ الجنہ پروردگار یہِ کَرُن جنتَس اَندَر دٲخل جہنم چھُ وَنان پروردگار أمِس دِ جہنم نِش نجات رۄبَے یَتھ جماعتَس کَر جنت الفِردوسَس اَندَر جاے اَسہِ دِ جہنم کہِ عذاب نِش نجات سانٮ۪ن والدینَن نجات کورِ مالٮ۪ن نجات گوٚبرٕ مالٮ۪ن نجات وَنَن والٮ۪ن نجات بوزَن والٮ۪ن نجات وٕچھَن والٮ۪ن نجات آمیٖن یا رب العالمیٖن مگر حدیث چھُ پرٛٮ۪تھ کانٛہہ اُمتی گژھِ جنتَس منٛز دٲخل پرٛٮ۪تھ کانٛہہ اُمتی گژھِ جنتَس اَندَر دٲخل اِلا آبا صرف نہٕ سُہ یُس نافرمان صرف نہٕ سُہ یُس نافرمان عرض آو کَرنہٕ قالوا ومن یعبا عرض کوٚرُکھ نافرمان کُس گوٚو پَنٕنۍ پَنٕنۍ ڈِفنِشَن اگر کَرو اَتہِ ہیٚکہِ گٔژھِتھ اِنسان اِضطرابُک شِکار بے قرٲری ہُنٛد شِکار
اتہ گژھہ انسان مختلف چیزن ہند شکار اگر ژٕ کرہس پن شرح بہ کرس پن شرح اس کیا ون کل امتی یدخلون الجنت پریت کان امتی گژھ جنت سندر داخل الا ابا صرف نو سو یس نافرمان صرف نو سو یس نافرمان ارزاو کرن قالو ومن یعبا نافرمان کس حض گو فرمو قال من اتاعنی دخل الجنہ یس ایسے پت پت پک یم سن اطاعت کر سوئی گئے جنت سندر داخل ومن اسانی فقد ابا یم نو سون مون خاندر استن یا غم استن انفرادی زندگی استن یا اجتماعی زندگی استن یم نو سون مون یس رسمن پت پک یس رواجن پت پک یس برادری پت پک یس بدعتن پت پک یس خرافاتن پت پت پک یت پٹ اش پکن اس اش خطبہ نکاح مائکہ پہ تہ پڑن گرن من چھ اس کرن رسم تہ رواج مگر یہ کردار چھن اسلامس نش پسندید یہ کردار چھن پسندید نبی رحمت صلی اللہ علیہ وسلم ہس نش اش ون آمت تہ بن زو اطاعت کرن و تو بن جو فرما برداری کرن ول تو بن جو کھوتن ول ون زن مانیو نو تو مولوی صبن ون زن مانیو نو تو عالم صبن ون زن مانیو نو تو خطیب صبن ون زن مانیو نو تو مقرر سن نقصان چھو پان سے رب فرماون والا تموتن الا وانتم مسلمون نہ مانن والا مانن والا دشمنی یس مانن وول تمس تہ ون اس نانن وول تمس تہ ون ولا تموتن بیم مر الا مگر یل ث مرک وانتم مسلمون ث گسک آسن فرما بردار اگر نافرمانی ہندس کردارس پٹ گزرو تیل میلی تت عذاب تیل میلی تت عتاب تیل میلی تت سزا اس فرما بردار کردار ہت گو کوڑ مول چھا گبر مول چھا لڑکی چھا لڑکی چھا امام سب چھا مقتدی سب چھا اس فرما بردار بنیت گو رب العالمین سن دربار پیش سگو سرخرو سگو کامیاب تم لب نجات یم نافرمانی کر امس یہ نافرمانی برہ کن ان پت یس ون اقرا کتابک کفا بنفسک الیوم علیک حسیبا یہ لو اپنی کتاب پڑھو آپ نے اپنی کتاب میں جو کچھ کر کے یہاں بھیجا وہ سب درج ہے وہ سب رقم ہے یہاں آپ کو اسی کتاب کے مطابق حساب لیا جائے گا آپ سے کوئی ظلم نہیں ہوگا آپ سے کوئی زیادتی نہیں ہوگی آپ سے کوئی یہاں پہ ادھر ادھر کی باتیں نہیں لگائی جائے گی آپ کو اسی حساب سے عذاب دیا جائے گا اجر دیا جائے گا جس حساب سے آپ نے اپنی زندگی میں کچھ کیا ہے کیا کچھ کر کے آئے ہو یہ سوروچ یت کتاب اندر درج یتن نافرمانی ہن نام اعمال ہت گچھو اگر اس نافرمانی ہن نام اعمال ہت گئی رب فرماون فمن يعمل مثقال ذره خيرا يرى ومن يعمل مثقال ذره شرا يرى ذره برابر یم خور اس کرمت تتنس برہ کن پروردگار ذرہ برابر یم شر اس کرمت تتنس برہ کن پروردگار مگر خور وول چھ خور لبن وول شر وول چھ شر لبن وول یت ونن وول چھ ونمت ایز یو سو سوشل یو ریپ یہ کیف سا وو متاثر تی چھ لونن در دربار حضرت اللہ جل شانہ گوڈنکس آیس مز کیا چھ رب دپن رت ویزو تقوا گدار لمحات انزو رب العالمین سندس دربارس کن پرہیزگاری ہند کردار ہت یزو رب العالمین سندس دربارس کن کوڑ مالو یتن شیطان دی دوک گبر مالو یتن شیطان دی دوک کیاز ان شیطان عدو لکم فاتخذوه عدو شیطان چھ تہن نن دشمن سو کرنائی رسم تہ سو کرنائی رواج تہ سو کرنائی غلط تہ دپی ہشکانٹ تہ دپی نشکانٹ تہ دپی
محزول تہ دپے اللہ بچائن یورپن کلچر تہ ویسٹرن کلچر تہ گورن ہن کلچر تہ مگر ژ دز شیطانس ڈفیٹ ژ بنز اوبیڈنٹ ژ بنز فالوور ژ بنز وفادار ژ ہز گرس اندر اسلام تیل گچھک ژ دنیاس اندر تہ کامیاب تیل گچھک ژ آخرتس اندر تہ کامیاب دویمس آیس من چھ رب فرماون یا ایہ الناس اتقوا ربکم الذی خلقکم من نفس واحدۃ وخلق منها زوجہا انسانو کھوچو تمس ربس یم تو اکسی نفسس نش کرو پد امس نش کرن اسن جوڑ پد رب فرماون تہ چھو مالکن تہ کنی ماج کن تہ کنی تھوت تو بوڑ چھن دیو مز کہن نہ کور مول نہ گوبر مول نہ لڑکی نہ لڑکی لڑکی تہ چھ مول تہ موج کنی لڑکس تہ چھ مول تہ موج کنی سارنی چھ مول تہ موج آدم علیہ السلام حوا علیہ السلام اوے او ون الناس بنو آدم ساری لوگ گئی اولاد آدم و آدم خلق من تراب آدم سب چھو آمت میچ پید کرن تہ مز گھن کنس قیز آسن تہ مز گھن کنس تکبر آسن کور مول گھن دپن بوئی چھس تھود گبر مول گھن دپن بوئی چھس تھود تھود تو بوڑ چھو اکوئی ربس نش ان اکرمکم عند اللہ اتقاکم ربس نش چھو اکوئی تھود تو بوڑ یس متقی آس یس پرہیزگار آس یمس تقوی آس یمس خشیت الہی آس ات بنیادس پٹھ ازو تہ رشتس پر پرایورٹی دیوان پریفرنس دیوان ترجیح دیوان تو یہ دیو نہ مکان وچھن تو یہ دیو نہ دکان وچھن تو یہ دیو نہ دولت وچھن تو یہ دیو نہ زیادہ خوبصورتی وچھن تو یہ دیو نہ زیادہ حزب نسب وچھن یہ سب چیزیں عارضی ہے ان سے کچھ حاصل ہونے والا نہیں ہے اگر اللہ کے ہاں کسی چیز سے مقام ملنے والا ہے وہ بس ایمان ہے اعمال صالحات ہے تقوی ہے جب آپ کو کسی سے رشتہ جوڑنا ہو تو آپ کو یہ ہدایت اور مجھ کو یہ ہدایت دی گئی ہے فز پر بذات الدین تربت یدا تو دیجو دین داری ترجی لڑکا اس دین دار چشم ما روشن دل ما شاد لڑکی اس دین دار چشم ما روشن دل ما شاد شکل استن پت کمزور حسب نسب استن کمزور مکان استن کمزور یمن چیزن چھون ربس نش وزن کی ربس نش وزن دین داری کیا ہے محمد رسول اللہ صلی اللہ علیہ وسلم ہا کر بیان لڑکی سے چھ سوار چیز وچھت یون نکاح کرن اخ ذہن چھ لمالہ اس ام سن مال چھ وچھن باگ ذہن چھ ولی جمالہ اس ام سن خوبصورتی چھ وچھن باگ ذہن چھ ولی حسبہ اس ام سن حسب نسب چھ وچھن مگر اگر تو می پیغمبر اس پرچو سری پڑو صلی اللہ علیہ وسلم بکیا بنو ولی دینہ اخ ذہن چھ اس ام سن دین چھ وچھن بسو مشور دیون فَذْفَرْ بِذَاتِ الدِّينِ تَرِبَتْ يَدَاكْ تو دیجو دین داری ترجی تو کرو اللہ تعالی خاک آلود یعنی برکت کرو نکاح ساتا اگر یچن چھو از گوز برکت وال نکاح بن تیل دیجو دین اس پریارٹی دین اس ترجی کیا دے دین چھو پوشون دین چھو سکون دیون دین چھو قرار دیون دین چھو امن دیون دین چھو خیر دیون دین چھو مقام دیون دین چھو وقار دیون دین دار سے اسو پتا حقوق الزوجین دین دار سے اسو پتا خاندارین کیا گئے خاندار کیا گو نچو از کشیر اندر انتہائی مغموم صورتحال انتہائی دلدوز صورتحال انتہائی تکلیف دہ صورتحال کال چیون نکاح کرن صبح چھ تضاد کال چیون نکاح کرن صبح چھ اللہ بچائن مسئلہ کھڑا گژھن وجہ کیا چھ آسن بیکاز آف اگنورنس بیکاز آف الٹریسی بیکاز آف دین نش دور یل نو تی بنو دین نش دور اختیار کرن ول یل دین دار آس لڑک تو لڑکی تمن آس پتا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو ان من خیارکم احسنکم اخلاقا سنن ترمذی فرمو تہ بن چھو پتا کس چھ ساروی خود بہتر کس ہسا یس ساروی خود اخلاق اس من بہتر آس یمس اخلاق رو
رُت سُے چھُ ساروی کھۄتہٕ مُسلمانو منٛز بہتر، سُے چھُ بستیو منٛز بہتر، سُے چھُ پاپلیشنہِ منٛز بہتر، سُے چھُ تۄہہِ منٛز تہٕ مےٚ منٛز بہتر. مگر اگر مرد سُنٛد اخلاق تُہۍ وٕچھُن آسہِ، یہِ کَتہِ وٕچھِو؟ خِیارُکُم وَخِیارُکُم لِنِسَائِہِم، مرد سُنٛد اخلاق چھُ یِوان پرٛزناونہٕ أمۍ سٕنٛزِ گرواجنہِ نِش. کٔمۍ سٕنٛز گرواجنہِ نِش؟ مرد سٕنٛز گرواجنہِ نِش. اگر مرد آسہِ گرواجنہِ سۭتۍ رُت، اسلام چھُس دَپان تیٚلہِ چھُکھ با اخلاق. اگر مرد آسہِ پنٛنہِ گرواجنہِ سۭتۍ زیادتی کَرَن وول، تیٚلہِ چھُنہٕ یہِ با اخلاق، تیٚلہِ چھُنہٕ یہِ ایٚکسیپٹیبٕل کینٛہہ، تیٚلہِ چھُنہٕ یہِ ایٚپرِشیبٕل کینٛہہ. اَدٕ چھُس ریش، اَدٕ چھَس کَلَس پٮ۪ٹھ ٹوٗتھ، اَدٕ چھُس گۄڈو ہیوٚر یادار، اَدٕ چھُ حنفی، اَدٕ چھُ شافعی، اَدٕ چھُ مالکی، اَدٕ چھُ برٛوٗنٛٹھمِس صفس آسان. فرمو بہتریٖن مرد سٕنٛز نِشٲنی چھُ سُہ آسہِ وٕ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ رُت، یِتھ پٲٹھۍ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم. تِمو چھُنہٕ زانٛہہ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ کُنہِ قٕسمٕچ زیادتی کٔرمٕژ، تِمو چھُ ہمیشہٕ کوٚرمُت اِنصاف پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ، تِمو چھُ ہمیشہٕ کوٚرمُت عدل پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ، تِمو چھُ ہمیشہٕ خۄش تھٲومٕتۍ پَنٕنۍ گَرِکۍ، تِمو چھُ پنٛنٮ۪ن گَرِکٮ۪ن کوٚرمُت ہیلپِنٛگ ہینٛڈ پیش، تِمو چھُ پنٛنٮ۪ن گَرِکٮ۪ن سودمُت گَرچَن کامٮ۪ن اَندَر، تِم چھِ پنٛنٮ۪ن گَرِکٮ۪ن گٔمٕتۍ ہمیشہٕ خۄش تہٕ خۄشحال تھاوان. تِمو چھُنہٕ گَرِکٮ۪ن سۭتۍ زیادتی کٔرمٕژ. یِتھ پٲٹھۍ أزکِس مَردَس مُتعلق چھِ شِکایت یِوان، یہِ چھُ لٮ۪کھ تہِ ژارَن، یہِ چھُ بادِ أمِس خانٛدارنہِ چوب تہِ دِوان، یہِ چھُ بازِ أمِس گَرِ نٮ۪بر تہِ کَڑان، یہِ چھُ بازِ أمِس مالنٮ۪ن تام پامہٕ دِوان. یہِ مرد چھُنہٕ اِسلامِکلی رُت، یہِ مرد چھُنہٕ شرعی طور رُت. شرعی طور چھُ سُے مرد رُت یُس پنٛنٮ۪ن گَرِکٮ۪ن اَسنایہِ، یُس پنٛنٮ۪ن گَرِکٮ۪ن گِنٛدنایہِ، یُس پنٛنٮ۪ن گَرِکٮ۪ن کھیٛاونایہِ، یُس پنٛنٮ۪ن گَرِکٮ۪ن چاونایہِ، یُس پنٛنٮ۪ن گَرِکٮ۪ن رٕژ تعلیٖم تربیت دِ، یُس پنٛنٮ۪ن گَرِکٮ۪ن آسہِ کِچنہٕ چٮ۪ن کامٮ۪ن منٛز سادَن، بِستر ترٛاونَس منٛز سادَن، گَرچٮ۪ن کامٮ۪ن منٛز سادَن. یِہوٚے گوٚو اَصلی لیٚکھِتھ کیٛانہِ لَکُم فی رسول اللہ اُسوَتُن حَسَنہ، نٮ۪مازِ ہُنٛد رہبر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم، روزدٲری ہُنٛد رہبر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم. مگر بحثتہِ خاوت تہِ چھُ سون رہبر جِنابِ نبی برحق صلی اللہ علیہ وسلم. سانٮ۪ن ماجن ییٚلہِ پرٛژھناو کیُتھ اوس گَرَس منٛز آسان محمد رسول اللہ صلی اللہ علیہ وسلم، سانیو ماجو کوٚر بیان گَرَس منٛز اوس گَرچٮ۪ن کامٮ۪ن منٛز پَنُن اَتھٕ بَٹاوان، پَنُن مَدد کَران پیش جِنابِ نبی برحق صلی اللہ علیہ وسلم. ساوجَن ٲسۍ پانَے دۄد ہٮ۪وان، بانہٕ ٲسۍ پانَے مانجان، دِگرٕ پَتہٕ ٲسۍ سارنٕے سانٮ۪ن ماجَن خبر ہیٚنہِ گژھان نبی رحمت صلی اللہ علیہ وسلم. سارے ماجہِ کَران بیان، اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوٗری روٗدمٕژ، تٔمۍ آسہِ ہے نہٕ اَمہِ دۄہ ہیوٚکمُت ڈُیِتھ، پانَے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم، کَمرَن اوس پانَے صفٲیی کَران نبی رحمت صلی اللہ علیہ وسلم. اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوٗری روٗزمٕژ، پانَے اوس ژھاوجَن دۄد وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم. مگر یہِ کَتہِ میلوٕ تۄہہِ ییٚلہِ دیٖنَس تُہۍ ترجیح دِیِو؟ خاتوٗن تہِ آسہِ پَتہ، مےٚ تہِ فرمووُکھ تیٚلہِ چھَکھ ژٕ جنتی ییٚلہِ خاوتہٕ سٕنٛز آسہِ اِطاعت، کیٛازِ خاوَت چھُے چانہِ جنتُک فٲصلہٕ کَرَن وول، خاوَت چھُے چانہِ جہنمُک فٲصلہٕ کَرَن وول. اگرے خاوند سٕنٛز کٔرٕتھ نافرمٲنی، پانٛژھ وقت کیٛاہ چھِ کَتھٕے، شےٚ وقت کیٛاہ چھِ کَتھٕے، ژاس تہٕ اِشراق تہِ پَرَن، ژاس تہٕ چاش تہٕ پَرَن، ژاس تہٕ تہجُد پَرَن فجرٕ پٮ۪ٹھ برابر عِشاہَس تام، مگر نٮ۪مازٕے کَری نہٕ قبوٗل پَروَردِگار. کیٛازِ کَری نہٕ قبوٗل؟ اگر خاوند سٕنٛز ٲسٕے نافرمٲنی، اگر خاوَد اوسٕے ناراض، یہِ کَر تَرِ کورِ فِکرِ ییٚلہِ کوٗر آسہِ دیٖن دار، یہِ کَرِ تَر لٔڑکَس فِکرِ ییٚلہِ لٔڑکہٕ آسہِ دیٖن دار. آز چھِنہٕ أسۍ دیٖنَس دِوان ترجیح کینٛہہ، آز چھِ أسۍ رۄپیَن دِوان ترجیح، آز چھِ أسۍ حسب نصبَس دِوان ترجیح، آز چھِ أسۍ مال و دولتَس دِوان ترجیح، آز چھِ أسۍ خوٗبصوٗرتی دِوان ترجیح. نٔتیٖجہٕ درٛاو
یوزن کشیری ہند ونکنس تکلیف دے معاملہ چھ سچ کہ کشیری اندر چھ کال نکا صبح فتنہ صبح فساد اور طلاق ریشو ہتن ہرن یہ رشتہ منقطع گسنک ریشو ہتن ہرن یوزن انتہائی تکلیف دے چھ ونکنس یہ چھ وجہ کہ بنیادی چھن دو طرفان رشتہ عظمت آسن پتہ رشتہ گژھ کرن پتہ سٹھا مستحکم کرن سٹھا مضبوط کرن یہ پٹ مضبوط کرن حکم کر قرآن مجید انت محمد رسول اللہ صلی اللہ علیہ وسلم کیا رشتہ چھ رب سندس عرشس اویزان رشتہ چھ کت اویزان رب سندس عرشس یہ چھ اتے پٹ پہت میں آلو لائن من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ یس میں جوڑو تمس جوڑو پنس رحمت سید پروردگار یس میں ژٹو تمس ژٹو پن رحمت ذات پاک حضرت اللہ جل شانہ تریمس تو اخری آیس من رب دپن یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا با ایمانو کھوچو پنس ربس بیئی پانوان چھو کوڑی مل تو گبر مل کرمت کمیٹمنٹ پانوان چھو کرمت قول قرار بدیمن کوڑی پیش کر کوڑی دیزن پیش کر بدیمن دیچو یہ پیش کر نیچوی دیزن پیش کر میں چھن کہن ضرورت سوائے کوڑ کوڑی مالی چھن دنی کن کوڑی مالی چھو کوڑی اوت دن گبر مالی سی چھو دشوائی خرچ نکاح چھو ز خرچ یا چھو اپ مہر خرچ یا چھات وٹھل خرچ یم دشوائی خرچ چھ کمس گبر مالس کوڑی مالس آو ورن سدن کوڑ اٹ از الٹیمیٹ اٹ از انف یہ چان خطر کافی ذشت پنچہن ورین دان دان رچمس پوشو پیٹ رچمس ذشت پنچہن ورین یہ کوڑ کرمس پنس تعلیم و تربیت اندر پیش اگر چیز امیک اجر دی پروردگار تچوہے من عال جا رہے یم دون کوڑن تربیت آس کرمس کت پٹ آسن زو کوڑ آسن پرورش مز انمس ام پت آسن فعدبہن وعلمہن ام پت آسن ادب تی دتم ام پت آسن علم تی دتو فہو فل جنت ہا قدا یت پٹ کر اشارہ پنن انگشتان مبارک محمد رسول اللہ صلی اللہ علیہ وسلم یت پٹ من دون انجن چھپانے وے نزدیکی یوت نزدیک تھائی تمس مسجد جنت اس اندر کوڑی مالس ذات پاک حضرت اللہ جل شانہ کوڑی مالو پے مبارک اللہ تعالی کرنیو پن ڈیر سیر بے کرنیو رچرت خیر عطا اللہ اکبر اللہ اکبر الله اكبر الله اكبر اشهد ان لا اله الا الله اشهد ان لا اله الا الله اشهد ان محمد رسول الله صلى الله عليه وسلم اشهد ان محمد رسول الله لا حول ولا قوه لا حول ولا قوه لا حول ولا قوة الا بالله
اللہ اکبر اللہ اکبر لا الہ الا اللہ صلی علی محمد و علی محمد اللہم رب ہذہ الدعوت التامہ وسلط القیمات محمد بسم اللہ الرحمن الرحیم یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا بھائی مانو تو خوجو پنس ربس بیے پانوین چھو کوڑے مالو تو گبر مالو محاد کرمت کمٹمنٹ کرمت اگریمنٹ کرمت سو کرزو برابر کوڑے مالو شو صرف کوڑ دی امس شو اللہ تعالی ہن یتھی تھومت خرچ یتھی تھومت بار امس شو نے بیئی کان ریسپانسبلٹی کی بیئی کان ذمہ داری کی اللہ تعالی فرماون یل تئی پنن قول قرار کرو برابر تھی پن اگریمنٹ کرو برابر یل تھی پن مہاد کرو برابر اللہ تعالی فرماون تیل کرو بہ یور رتسر عطا انعام عطا یتن آد آس اخبو اللہ بچین پگہ آس بیاخ بول نبی رحمت صلی اللہ علیہ وسلم اکثر یہ حدیث کرن بیان لا ایمان لمن لا امانت له لا ایمان لمن لا امانت له ولا دین لمن لا عہد له فرماون اس لا ایمان لمن لا امانت له تم شون ایمان یمس نہ امانت داری اس ولا دین لمن لا عہد له تم شون دین سو چھون دین اس مز پزور کی یس نہ پنن عہد کر برابر پنن وعد کر برابر گبر مل چھ وعد آسن کر بشس کوڑ مالس انشاءاللہ پرد کرن بشس کوڑے مالس رحم کرن بشس کوڑے مالس رچر کرن واریہن گبر مالن متعلق شکایت یو تم چھ گڈنت صحیح دین داری ہاون رتس کھنڈس ریت چھ کوڑے ٹارچر کرن یو انڈائریکٹلی ڈائریکٹلی فزیکلی سوشلی مورلی امس بچار تنگ دائر کر پہ ڈیمانڈ ریت کر ویس فلن چیز آستن چیز آستن چیز آہ قولو قولن سدیدہس منفی کوڑ مالس باضابطہ طور اسلام رحم کرنک حکم کورمت نرمی کرنک حکم کورمت کرم کرنک حکم کورمت خیر بلائی ہند کردار امس ست اپناونک حکم کورمت امس ست کرزو نہ زیادتی کی کیازے ام چھو دتمت پن کرہن مادک حصہ ام چھ دسمز اکھ بکوٹ تہندس ونکس رشتس اندر کوڑ مالس کافی ام دسمت کوڑ ام پتہ ات ز خرچ یا چھس مہر خرچ یا چھس وٹھل خرچ یم دشوے خرچ گوبر مالس مہر تم سن ایز پر ہز اکنامکل کنڈیشن اور ولیمہ تم سر شکرانچ دعوت امس پریچن کوڑ مالس ول سا مے آج شکرانچ دعوت رب فرماون یل تھی پن قول قرار کرو برابر تیل کرو بنام عطا یصلح لکم اعمالکم تیل کرو بعمالن تصلح یم تہند معاملات تم کر درست پروردگار یم تہند احوال تم کر درست پروردگار یم تہند حالات تم کر درست پروردگار ویغفر لکم ذنوبکم بے اگر بتکاد بشر کن قسم تی سہو گس خطا گس سو کر وہ درگدر پروردگار ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما مسلمانو یس تہ من پت پت پک ربس بے تسلیس رسول صلی اللہ علیہ وسلم تمس دی بڑ کامیابی پروردگار بڑ کامیابی فمن زحزح عن النار وادخل الجنة فقد فاز یمس ربن جہنم کے نار نش دت نجات جنت اندر دت جائے یہی گئی بڑ کامیابی یہ کامیابی تی رب وعد کر نکہچ کامیابی تی رب وعد کر نکہچ کامیابی چھ تر چیز لتسکنو الیہا وجعل بینکم مودہ ورحمہ یم ترشوی چیز سکون تی کرو آتا محبت تی کرو آتا مہربانی تی کرو آتا رحمت تی کرو آتا رزر تی کرو آتا خیر تی کرو آتا بلائی تی کرو آتا برکت تی کرو آتا خوشحالی تی کرو آتا کامیابی ست نوازو کامرانی ست نوازو مگر یس پن قول قرار کر برابر یس پزے پک پت پت پنس ربس بے رسول رحمت صلی اللہ علیہ وسلم ربس منگو یت نکاس کرن کامیابی آتا کامرانی آتا خوشحالی آتا دک پور آتا بیمارن کرن شفا یم مجلس ہندین بیمار یم گام کن بیمار یم علاقہ کن بیمار رب العالمین کرن سانس قرضس نہ خود
یمن والد سب گزرومت ساس روپیہ مسجد شریفس رب کرنے جنت الفردوسس اندر جائے جنت الفردوسس اندر جائے جنت الفردوسس اندر جائے تہندین امواتن سان میانین امواتن سان نڑی مزورن یاری تاجر پیشن یاری ملازم پیشن یاری مے تہادرین ہند جائز حاجات کرنے را ہم تو غم کرن دور پریشانی کرن دور نوتوانی کرن درگزر امین یا رب العالمین بچی ہند طرف ولی وکیل محترم شبیر احمد میر صاحب یہند برادر تم نے کرو گزارش شبیر صاحب کت چک وکیل بچی پرست رب سند یسن سی پیغمبر رسول اللہ سند طریقہ مقدس سچس جوسی جان بنت غلام نبی میر ساکن میر چک مٹن سن نفس کلیم اللہ میر سولد محمد اساق میر سب ساکن سن سما اچھبل سندس نفس سندر بائیوز مہر بصورت نقد و زیورات زلشت چت جی ساس روپی بخشان تشوا بخشان تشوا بخشان تشوا بخشان ہم چا سید زگوا محمد افضل میر تو غلام حسن ڈار تشوا گوا تشوا گوا تشوا گوا الحمدللہ لڑکہ سن طرف ہم غلام حسن بات کماز رب سن یسن سے پیغمبر صلی اللہ علیہ وسلم سے طریقہ مقدس سے وکیل محترم سے وقالت سے شاہدین ان شہادت سے باقی مسلمان حاضری اندر چھ جو سی جان و نفس کلیم اللہ میر سب جس نفس اندر بایوز مہر مذکورہ بخشان تو شو جو سی جان و نفس کلیم اللہ میر سب نے نفس خطر قبول کران تشوا قبول کران تشوا قبول کران الحمدللہ یم تاسے زگوا سمی اللہ میر سب تو محمد حسین لون سب تشوا گوا تشوا گوا تشواز گوا الحمدللہ الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم وصلی اللہ علی النبی